تۄہہِ کیٛاہ چھُ اسمِ شریٖف؟ اَسہِ چھُ ناو سبزار احمد چوپان. سبزار احمد چوپان؟ اہن حظ. اچھا اچھا اچھا. ژےٚ کوٗتاہ کال گوٚو یور کھسان؟ مےٚ گوٚو یور لگ بگ مان ژٕ پانٛژھ ٲٹھ ؤری. ٲٹھ ؤری؟ دہ ؤری گٔے ژےٚ یور کھسان؟ دہ ؤری. یِہوے تیٖرن ویٖرن سۭتۍ؟ یِمنٕے تیٖرن ویٖرن سۭتۍ. آ اچھا اچھا. ژےٚ آسہٕ نَے جانور ییٚتہِ واریاہ وٕچھمٕتۍ؟ جانور وٕچھمٕتۍ. کیاہ کیاہ جانور چھِ ییٚتہِ؟ سُہ وٕچھمٕتۍ. سُہ وٕچھِتھ ژےٚ یِم مان ژٕ رانٹس وٕچھمٕژ؟ رانٹس وٕچھتن. سُہ کیاہ آسان رانٹس؟ کیاہ چھُ آسان یِہوے کیاہ چھُ ناو أمِس یِہوے ہسا یہِ وۄنۍ وَنے نہ ژےٚ مےٚ زٔنۍ ہِش آسان؟ زٔنۍ ہِش آسان. اچھا. تٔمِس سۄ چھِ جتھ آسان. سۄ چھِ اِنسانَس یِوان راتھ کیُتھ. کیاہ چھُ یِوان راتھ کیُتھ یِوان؟ اَگر ہسا تابُر وابُر اَتھ کیُتھ آسہِ سۄ نی اِنسانَس برابر تُلتھٕے. ژےٚ وٕچھتن پَنٕنۍ پانہٕ وٕچھمٕژ؟ پانہٕ وٕچھمٕژ دۄیو نَفرو ہۄتھن. دۄیو نَفرو؟ پَتہٕ لاڑے أسۍ تٔمِس زٕ نَفر مۄکژٕ ہیٚتھ. سۄ ژٔج پَتہٕ اَپور مانَس پَتہٕ تٔر واپَس. ٹھیٖک. اَگر نہٕ اَسہِ مۄکژٕ آسن ہو سکتا سۄ ما ہیٚکہِ ہا نِتھ تہِ نَفرَس. ٹھیٖک. بیٚیہِ بوٗز مےٚ یَتھ یہِ ہاکھ واسَس منٛز چھِ کیٛاہ تھام مشہوٗر. کیٛاہ چھِ اَتہِ مشہوٗر؟ مشہوٗر کیٛاہ چھِ ییٚتہِ؟ مشہوٗر چھِ ییٚتہِ یِہوے مان ژٕ یِمے بَلاے وَلاے چھِ ییٚتہِ زیادٕ سب سے زیادٕ چھِ یِمے بَلاے. ییٚتہِ چھےٚ بَلاے زیادٕ یَتھ ایریاہَس منٛز؟ یَتھ ایریاہَس منٛز ہاکھ واسَس منٛز چھِ بَلاے زیادٕ. یُس یہِ مُسَن مُسَن چھِ یِم سٲری وَنان یہِ کیٛاہ؟ سُہ گوٚو اِنسانٕے. مُسَن کیٛاہ آسان؟ سُہ تہِ چھُ اِنسانٕے. اِنسان آسان؟ اِنسانٕے. سُہ تہِ چھُ اِنسانَن نِوان. اِنسانَن نِوان. سُہ کیُتھ آسان پانہٕ؟ سُہ تہِ چھُ آسان اِنسانَس ہیُوُے. مان ژٕ اِنسان چھُ برابر یِتھٕے کٔنۍ چھُ آسان سُہ تہِ. ٹھیٖک. یِتھٕے کٲٹھۍ تٔمِس تہِ آسان کھور اَتھٕ زَنٛگہٕ تَمام. ٹھیٖک. مَس آسان تٔمِس واریاہ زیوٗٹھ. واریاہ زیوٗٹھ. مَس آسان زیوٗٹھ واریاہ. پانَس پَلو وَلو کیٛاہ آسان؟ پَلو وَلو چھِ تٔمِس یِہوے جَتھ آسان. جَتھ چھَس آسان؟ جَتھ. سُہ کَتھ ایریاہَس منٛز زیادٕ یِوان لَبنہٕ؟ ہاکھ واس ایریاہَس. ہاکھ واسَس منٛز؟ ہاکھ واسَس منٛز. ژےٚ چھا وٕچھمُت سُہ؟ مےٚ چھُ وٕچھمُت. کٔژِ لَٹہِ چھُ وٕچھمُت؟ دۄیہِ ترٛےٚ لَٹہِ وٕچھمُت. دۄیہِ ترٛےٚ لَٹہِ وٕچھِتھ ژےٚ؟ دۄیہِ ترٛےٚ لَٹہِ وٕچھِتھ. سُہ چھا کیٚنٛہہ حملہٕ وملہٕ کَران؟ سُہ چھُ اِنسانَس پٮ۪ٹھ حملہٕ کَران. اِنسانَس پٮ۪ٹھ کَران حملہٕ؟ اچھا اچھا. تُہنٛز زندگی آسہِ تیٚلہِ بَڑٕ مُشکِلات. مُشکِل ہسا چھُ یورٕ مُشکِل. یورٕ چھُ مُشکِل. اچھا اچھا. کَران زیادٕ یِمے ہاپَت واپَت تنٛگ؟ ہاپَت چھا تنٛگ کَران؟ ہاپَت کَران زَبردست تنٛگ. اچھا اچھا. مال وال کھیٚوان چھُوا؟ مال وال تہِ ہسا کھیٚوان. کوٗتاہ کۭتیاہ یوٗز کۭتیاہ کَٹھ کھیٚیو؟ واریاہ لگ بگ کھیٚن دہ پَنٛداہ. پَنٛداہ کَٹھ کھیٚیو تۄہہِ؟ پَنٛداہ کھیٚن اَسہِ یوت. ییٚتہِ چھِنہٕ بٔکٕر والا چھِنہٕ اورٕ بِچارٮ۪ن کَتھٕے. یِمن باقین پہلٮ۪ن چھِنہٕ کَتھٕے. اچھا اچھا اچھا. گوٚو نۄقصان واریاہ. نۄقصان چھُ واریاہ. اچھا اچھا اچھا. بیٚیہِ یہِ یُس یہِ بنٛد چھُ بوٗز مےٚ اَتہِ چھِ یہِ اکھ یہِ پیاوَل. سۄ پیاوَل ہاپُت سۄ تہِ چھِ أتی. پیاوَل حملہٕ کَران؟ پیاوَل ہاپُت زٕ بَچہٕ سۄ تہِ چھِ یِوان راتھ کیُتھ. سۄ تہِ چھِ حملہٕ کَران. پَتہٕ چھِ پیٚوان تٔمِس زیادٕ چھیٖڑ کَرٕنۍ کینٛہہ. سۄ چھِ زیادٕ حملہٕ کَران. اچھا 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 اچھا. گوٚو یَتھ ایریاہَس منٛز چھِ زیادٕ یِم بَلاے؟ یَتھ منٛز چھِ زیادٕ یِم بَلاے. ٹھیٖک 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 ٹھیٖک. یَتھ منٛز چھِ زیادٕ یِم بَلاے. چلو خۄدا کٔرِنۍ رحم. خۄدا کَرِ رحم.